السلام علیکم۔ تو کیٛاہ ہو غنی، ٹھیٖک پٲٹھۍ چھُکھو، اصل پٲٹھۍ چھُکھو؟ ہتو گرٕ بار اوس یو ٹھیٖک؟ ہتو بہٕ آسہٕ ہا آمُت اوترٕ پٮ۪ٹھٕ، مگر لگیا ؤنِتھ، پانس ہے چھے پتہ یتھ کُس گٹکار اوس پٮ۪ٹھٕ۔ تو تیوٗت پیوٚو روٗد، تیوٗت پیوٚو روٗد۔ ہتو اسہِ چھے نہٕ سۄ نٲلۍ وسان تپٲرۍ، تو تتھ ہو بنیو سمندر، تیوٗت کھوٚت سہلاب تپٲرۍ۔ تو تورٕ ناو روٗدُے کینٛہہ فصل ٹھیٖک، تیوٗت کھوٚت سہلاب۔ یہِ چھُے نو سہلاب ییٚلہِ کھسان، یِمو چھُ پتہٕ مانان کِہیٖنۍ۔ تو تتٮ۪ن اوس بال، بال تہِ ہاو پھُٹ سہلاب سۭتۍ، تیوٗت اوس سہلابن چاڑ اوٚنمُت۔ امے موٗجوٗبن ناو ہیوٚکسے بہٕ یِتھٕے۔ پتہٕ کراے مےٚ نایہِ وٲلِس سۭتۍ کتھ۔ ہتو نایہِ وٲلِو دوٚپ، دوٚپُن، "بہٕ ہٮ۪مے 3000 ڈبل۔" دوٚپُن، "3000 ڈبل ہٮ۪مے بہٕ اوٚتن تامتھ۔" مےٚ دوٚپُس، "ہو نسا نہ، 3000 ڈبل دِمے نہٕ کینٛہہ، رۄپیس 2000 دِمے۔" ہتو تٔمۍ نہ مون ٹوٹل کِہیٖنۍ۔ امے گوٚوُے مےٚ یوٗت ژیر یِنس منٛز۔ تو غنیا، یُتھ نو ژےٚ۔ ہتو کیٛاہ گوس، کیٛاہ گوس؟ نو ژٕ چھُکھ زِندَے۔ نو مےٚ دوٚپ تُہۍ ٲسِو سہلابن نِمٕتۍ پانسٕے سۭتۍ۔ تو بہٕ اوسُس یَوٕ پٮ۪ٹھ وَدُن ہٮ۪وان، مےٚ دوٚپ مےٚ نیوٗکھ یہِ بوے تہِ سہلابن وۄنۍ پانسٕے سۭتۍ۔ ہتو مےٚ ہا گوٚوُے ڈاکھ یَوٕ پٮ۪ٹھ ژھانٛڈان ژھانٛڈان چون ایڈرَس، مگر چون ایڈرَسٕے نہ اوس میلان کُنہِ جایہِ۔ مےٚ ہا کریٛاو واریاہن فون، مےٚ دَپیٛاوُکھ یِتھ کٔنۍ یہِ بوے میون چھا تُہُنٛد آمُت کِنہٕ نہٕ؟ تو یورٕ نہ ہیوٚت کٲنٛسے ذِمہٕ، دوٚپُکھ نہ، اَسہِ چھَنہٕ خبرٕے تٔمۍ سٕنٛز، سُہ کَتہِ چھُ، تٔمِس کیٛاہ دٔلیٖل چھِ۔ تو بہٕ اوسُس تیوٗت پریشان، لَگیو ؤنِتھ، تیوٗت اوسُس پریشان۔ تو خۄشو گوس خۄش، ییٚلہِ ژٕ مےٚ یِمو پنٛنیو چشمو سۭتۍ وٕچھُکھ۔ ہتو نتو ٲسٕے مےٚ خبر گٔمٕژ، مےٚ دوٚپ ژٕ چھُکھ سہلابن نِمُت پانسٕے سۭتۍ۔ مےٚ دوٚپ یہِ چھِ کتھٕے مۄکلیمٕژ۔ ہتو بٲے لالا، ہتو یوٚتامَتھ ژٕ چھُکھ زِندٕ، توٚتَن تامَتھ ناو چھُ مےٚ کینٛہہ پرواے، کینٛہہ پرواے ناو چھُ مےٚ توٚتَن تامَتھ۔ ہتو بے ہٹا کٹا ہیوٗ مۄہنیوٗ چھُس، مےٚ نِیو سہلاب پانَس سۭتۍ۔ ہتو سہلابٕے یو نِمَن بہٕ پانَس سۭتۍ۔ یہِ چھے ژےٚ پتہ میانہِ بٲے لالا، یہِ چھے ژےٚ پتہ، سہلابٕے نِمَن بہٕ پانَس سۭتۍ۔ وَلو ژھُن ژٕ سٲرسٕے بَلاے۔ تَلو مےٚ دِ آز بَتہٕ پھوٚلو۔ آز ووتُے مےٚ واریاہ ٹایم بَتہٕ کھٮ۪نسٕے۔ تو ختمو گٔے، تو سورُے راشن واشن أنِو سہلابن پانسٕے سۭتۍ۔ ہتو کیٛاہ گوس، کیٛاہ گوس؟ نو غنی، آزے چھُکھ ژٕ خۄش، اما کیٛازِ؟ آز چھُ میون خاندار سۄ واریاہ ٹایمہٕ بعد خۄش۔ مےٚ باسان کیٛاہ تام خۄش خبری چھَس۔ نو غنی، مےٚ تہِ دِ یہِ خۄش خبری۔ تَلو ییٚمِس زنانہِ تہِ وَن، ییٚمِس راحتہِ تہِ وَن۔ تَلو وَن وۄنۍ۔ ہتھے رتھِ، ہتے آسہِ نا یہِ غنی چون خۄش، آسہِ نا؟ ہتے آسہِ نا یہِ غنی چون خۄش؟ ہے، آزے گوٚوُے بٲے لال وٲتِتھ۔ ہتے بٲے لالٕے چھُ یپارۍ۔ دوٚپُن ہے، دوٚپُن، سہلابٕے نیوٗ مےٚ پانس سۭتۍ، مےٚ کیٛاہ نیہِ ہا سہلاب پانس سۭتۍ؟ اَمے موٗجوٗبن ہے آوُس وۄنۍ یوٚتن ہے۔ دوٚپُن ہے، مےٚ دِ بتہٕ پھوٚل، مےٚ ووتُے واریاہ ٹایم فاقہٕ۔ اَمے موٗجوٗبن توٚرُس ژےٚ نِش، مےٚ دوٚپ، بہٕ دَپے جلدی کر بتہٕ تیار۔ بیٚیہِ اَن سیُن ہُتٮ۪ن، کۄکر پوٗت اکھ اَن تہٕ أمِس دِمو بتہٕ پھوٚل۔ ہتا یہِ آیہِ ختم گوٚمُت آز، کمزوٗری ہے چھس آمٕژ ترٛٹھ۔ تہٕ یِمے ژور دۄہ ہے چھِس درٛٲمٕتۍ۔ یِمے چھُ سہل یہِ فاقہٕ دیُن أتھۍ سہلابس منٛز۔ ہتا یہِ حظ چھُ عذاب کران، عذابُن شذاب۔ ژٕ کر کٲم، ژٕ اَن ہُتٮ۪ن کۄکر پوٗت رحمانس نِش، بیٚیہِ کر کٲم، بیٚیہِ أنۍ زِ یہِ ژامن وامن، آز چھُ یہِ راتس ییٚتھۍ، آزے کرن بہٕ یہِ پھُل۔ تب دپ غنی، بٲے لالٕے چھُ آمُت۔ تو شُکر او ربس کُن زِندَے چھُ، شُکر او ربس کُن زِندَے چھُ۔ مےٚ ہا اوسُے أنٛدٕرۍ کِنۍ یِوان تِم خیالہٕ، بہٕ ٲسٕس دَپان خبر سہلابَس سۭتۍ چھا کوٚت آسن گٔمٕتۍ موٗدۍ، مےٚ خۄداے کٔرِن رحم۔ ہتو بروسہٕ چھو یَتھ زِندگٲنی پٮ۪ٹھ، مےٚ ہا ٲسۍ یِوان بُرٕ بُرٕ خیال یَتھ دٮ۪ماغَس منٛز تہٕ دِلَس منٛز۔ وَلو یہِ تہِ ہا گوٚو اَصلٕے، شُکُر او ربَس کُن، سیٚدِ سلامت ووت گَرٕ پَنُن۔ وَلو وۄنۍ کَرَے بہٕ کٲم، بہٕ گژھٕ ییٚمِس رحمانَس نِش، بہٕ وَنَے یہِ کۄکَر پوٗت۔ تیوٗت کال کر ژٕ کٲم، نیر کر ژٕ أمِس بٲے لالَس سۭتۍ کَتھا کَتھا۔ آ، یہِ آسہِ پریشان گوٚمُت تَتھ سہلابَس منٛز، مہ چھُ کَتھ کَرنَس تہِ آسان کانٛہہ۔ نیر کر ژٕ أمِس کَتھا کَتھا تہٕ بہٕ وَنَے یوٗت کال کۄکَر پوٗت، بہٕ اَنہٕ یِمَے پھٕر کٔرِتھ تیار کٔرِتھ۔ اَوَے، اَوَے، رۄہدِ، ژٕ کر یہِ کٲم جلدی۔ ژٕ کر یہِ کۄکَر پوٗت پھٕر کٔرِتھ تیارٕے۔ أمِس ہا چھُ بۄچھِ قہر لٔجمٕژ۔ اَمے موٗجوٗب ہے توٚرُس بہٕ جلدی۔ مےٚ دوٚپ، بہٕ دَپَے گۄڈٕنٮ۪تھ یہِ بَتہٕ وَتہٕ کر تیار، باقٕے چھُ پَتہٕ سورُے سہل۔ یہِ گوٚبُر کَتہِ؟ أمِس گوٚبرِس ؤنۍ زِ یہِ بٲے لال پِترٕ لال آوٕے۔ أمِس گوٚبرِس کٔرۍ زِ آلو۔ تَلَے نیر جلدی کَرُس آلو، دَپُس یہِ پِترٕ لال آوٕے۔ سُہ تہِ ہا اوس راتہٕ پٮ۪ٹھ بَڑٕ پریشان۔ تَو غنی سا اوسُے گوٚمُت أمِس اکبرنِس نیٚچوِس سۭتۍ کوٚت تامَتھ چکرس۔ وَلو یی نہٕ اورٕ تہٕ پَتہٕ ہا وَنَس بہٕ، بہٕ دَپَس پِترٕ لال چھُے آمُت تہٕ پِترٕ لالَس سۭتۍ کَر مُلاقات گۄڈٕنٮ۪تھ، پَتہٕ چھُ سہل۔ وَلو یی نہٕ اورٕ نا، یِمَے لَفنٛگ بَنے لۄکٹے۔ نو غنی یہِ نیُک کوٚت گوٚمُت؟ أمِس نِکہٕ سُنٛد ہا اوسُم پھیران، تو ترٛٹھ ہا اوسُم پھیران أنٛدرٕ۔ دِلہِ جِگرَس ہا اوسُم أمِس نِکہٕ سُنٛد پھیران، یہِ کوٚت گوٚمُت؟ یژھانٕے چھُو، سُہ ما چھُو تۄہہِ کُن سوٗزمُت؟ نہ تہٕ ژےٚ پٮ۪ٹھ چھےٚ مےٚ گۄڈٕنٮ۪تھ بروسہٕ۔ ژےٚ اوسُکھ پانہٕ گۄڈٕنِکے پٮ۪ٹھ یُتھُے۔ کٲنٛٹھۍ ٹھورا اوسُکھ ژٕ گۄڈٕنِکے پٮ۪ٹھ۔ ژےٚ ما چھُو سُہ کُن سوٗزمُت؟ تَلو مےٚ وَن سیوٚد سیوٚد۔ ہتا بٲے لال، بہٕ کوٚت سوزٕ؟ نہ، سُہ چھا میون مانان تہٕ بہٕ سوزن کُن؟ تو سُہ چھُ مےٚ اورَے کران کھرٛٮ۪کہٕ۔ یہِ ناو چھُ کتھے، بہٕ کرٕ تٔمِس یورٕ زورٕ کتھ۔ تو أزِکۍ شُرۍ ناو چھِ مانان بٲے لال۔ أزِکۍ شُرٮ۪ن وَن تہٕ یورٕ کتھ، تِمو چھِ تورٕ کھرٛٮ۪نٛگ ژھٕنان۔ تو ژھٕن سا بلاے، سُہ چھُے گوٚمُت کٔمِس تامَتھ دوستس سۭتۍ چکرس۔ وَلو یی نہٕ اورٕ، پتو کٔرِو اصل پٲٹھۍ کتھ۔ تو ہاو گٔے چٲنۍ کتھ تہِ ہاو چھِ پوٚز، یِمن شُرٮ۪ن ناو چھُ یِوان بنان کِہیٖنۍ وَنُن۔ یورٕ چھِ کتھ ونان، یِمو چھِ یورٕ زورٕ ژھٕنان کھرٛٮ۪نٛگ، وۄنۍ ہاو چھُ کھوژان اِنسان۔ وَلو ژھٕن سٲرسٕے بلاے، وَلو أسۍ ہاو چھِ خۄش، ژٕ آوُکھ واپس پننِس گرس منٛز، باقٕے ہاو چھُ سہل، باقٕے یہِ گژھِ تہِ گٔژھِنۍ۔ مےٚ ہا اوس یہِ چون پھیران، سکھ ہا اوسُم پھیران بٲے لالو، سکھ پھیران ہا اوسُم۔ بیٚیہِ وَن تہٕ، یہِ زنان کوٚتُکھ گٔے؟ یہِ زنان چھِ وٕنہِ اپارے بِہِتھ۔ دَپُس، وَلہٕ تٔرِو کھیٚیِو بَتہٕ میوٚنٛڈا۔ أکیٛاہ یہِ رٲہتو کران آلہٕ۔ وَلو رٲہتہِ نِش یِیو تَرو حالہ تہٕ ؤلِو کھیٚیِو تٔتنٕے بیٚیہِ بَتہٕ وَتہٕ۔